بشری ما حسنه قبول لك بنعمتك علي وابو بذنبي واغفر لي فانه لا يغفر الذنوب الا انت يا الله اللهم اغفر لي وللحاضرين واغفر لي وللسائلين واغفر لنا ولمن له حق علينا ولجميع امه محمد عليه الصلاه والسلام وقينا ربنا شر ما قضيت وقينا ربنا عذاب النار عذاب القبر وعذاب الحشر عذاب الدين وعذاب الدار الله خير الحافظ وهو ارحم الراحمين الحمد لله الحمد لله الحمد لله نحمده ونستعينه ونستغفره ونؤمن به ونتوكل عليه ونعوذ بالله من شرور أنفسنا ومن سيئات أعمالنا من يهده الله فلا مضل له ومن يضلله فلا هادي له ونشهد أن لا إله إلا الله وحده لا شريك له ونشهد أن سيدنا وسندنا هادينا حامينا مولانا محمدا عبده ورسوله صلى الله عليه وسلم أعوذ بالله من الشيطان الرجيم بسم الله الرحمن الرحيم يا أيها الذين آمنوا لا تتبعوا خطوات الشيطان ومن يتبع خطوات الشيطان فإنه يأمر بالفحشاء والمنكر اور یم کنی کارس مز کنی کامہ مز مصروف آسن تمن چھ بخوشی اجازت اور یمن آوریر آسن ادیم الفرصت آسن تو بہرحال تم بہن بڑے اطمینان سان درود پاک کرو سری تلاوت بحضور سروری کائنات صلی اللہ علیہ وسلم لیکن درود کرو بابا جی بلند تلاوت ایک مرتب سری ادبک تھو خاص خیال اللہم صلی علی سیدنا محمد وعلی آل سیدنا سیدنا محمد وبارک وسلم علیہ واجب الاحترام قابل قدر تشریف فرما حضرت مولانا مفتی جاوید احمد ثقافی صاحب دیگر علماء کرام مشائخ نظام بزرگان جدید نوجوانان ملت اسلامیہ السلام علیکم ورحمۃ اللہ تعالی وبرکاتہ دوبارہ کر بھی گزارش من آوریر آسے دیم الفرصت آسن تمن چھ بخوشی اجازت تم تروہ کی یاد اور کن آوریر ورمت آسن بڑ اطمینان سان آسن تمن چھ گزارش کی تم تھین ہوش تت گوش دشوی چیز اگر ہوشی یوت اس تو گوش اس بہرحال سُہ تہِ لگہِ نہٕ کُنے اگر گوش اوس تہٕ ہوش اوس نہٕ کُنے سُہ تہِ لگہِ نہٕ کُنے صحبو کوٚر یہِ بیان کہِ کٔژِ بجہِ کرو نٮ۪ماز ادا کیٛازِ اسہِ چھُ اسلام آبادس منٛز بیاکھ پروگرام تہِ سوادٕ ترٛےٚ چھُ واتُن سٹیشنس پٮ۪ٹھ یِم لمحات تہِ یِم کینٛہہ ژِہ تہِ یِم کینٛہہ گڑِ یِم بنا چیٖز تۄہہِ برونٛٹھ کَنہِ گُزار کوٗشِش کَرے مےٚ واریاہ زیادٕ یِمن جستہٕ خٲری یِہے کہِ ییٚتٮ۪ن مایا ناز عالِم آسن تَتٮ۪ن چھُنہٕ اَسہِ یَن ناچیٖزن ہُنٛد پَتہٕ ضوٚرَتھ آسان کیٚنٛہہ تہٕ بہرحال یِمو تہِ کوٚر اور جستہٕ خٲری نہ حظ تۄہہِ چھُ یُن تہٕ بہرحال
سون چھ آسان اکثر زیاد پہمت قریباً ووت اس 1996 پیٹھ واز پڑان تو ونکس گئی اس برابر زتووہ وری واز پڑان اور اکثر چھ مے پن لائف مز اکوئی کاز تو اکوئی مقصد اکوئی لائن یہ کی سون چھ آسان ہمیشہ نسا یکلیت ہمیشہ جمعہ گئی میں اکسی جائے قریباً ونکس 18 وری پڑھا تو بہرحال سون چاہن اکثر زیادہ پہمت نسائیہ خیر ون شعلہ بیان مقرر چھس نا کی تو بہرحال تہے ہو اک سیود ساد انسانہ پھیرن لگ مگر زن تو بہرحال تمے زر ہچ نیرن بہترین صدقہ صدقو من بہترین صدقہ اس رچ کات کس نش وات یہ بہترین صدقہ ہو یوت صدقہ کہ دمو بد پھول یعنی بد پھول دمو یہ نک مگر چٹس تامت قرآن کت وات یہ افضل صدقہ اور فری اگر تھی ونو تہ مجھ فری کھانا ٹور بچہ زن بچہ دون بچن ہندس مالس تھی خدا قیام اکس بچہ سن مول تر لہذا کرتھ مولی صوبی ہوت نگران کی یہ اکوئی بچہ تہ سہ نگران لہذا قرآن مقدس اس آیت میں تلاوت کر ات اندر یہ کلمات بیان کر یہ میرا رات پنس مسجد پاکس من موضوع بہرحال خاص طبقس منع کر خدا اک جماعت اک یت روی زمینس اندر یت جماعت پروردگاری عالمین ٹوٹل منع منع اور اک ناچیز اگر مفتی صاحب وچن مفتی صاحبس پتہ پک بہ زنت یہ نبی سند آشا اگر بہ پن علامہ داودی صاحب وچن بس امس داودی صاحبس آشا بس امس فدا اور اللہ رب العزت کور منع ام کت نش کہ تم پکو تمس پت یعنی تہذ لائن گھس آسن بس اگر تھی پت پت پکو تی ونہ بہ پت پت پکن سو تھی روپی کائنات محبت کر ہرگاہ سہ لائن تیل محبت تیلو عداوت اور رب سند محبت یل شامل حال تت اور سو کس وات ست ون پروردگاری عالمین پانے اگر سہ وات تیل ادا یہ زکات باقی کہین کان زیوٹ تو یا تو تنگ کر ہو گئے سو چھن میں ذہنس مز کی بہرحال اگر وات ڈلیو تیل ادا اگر وات رٹ تیل محبت وہ سوچن وال پانس تام مشا محبت ضرورت کن مچھ ادا یا ایھا الذین آمنوا
اخ خاص طبقہ ثور پروردگاری عالمین یمن ناو چھ مونی کریو کا یمن ناو چھ یعنی لفظ مومن یم چھ یمن مومنن چھن اتباع کرن کی یمن مومنن چھن تمس پت پت پکن کی پت پت اگر اس پت پت پک مگر رب کائناتن کور یتھن منع مومنن کی امس پت پت پک اور پت پت پکن سچ پکن وڈس نقصان یتھن رب کائناتن وون امس پت پت پکیو تتھن وون ربان اگر امس عاشق تہ گیو یہ سراسر امس پت پت پکن ولس از لائف نقصان از زندگی نقصان از عمر گو نتیج نیری یل یہ دنیا مز نیری امس آس نقصان ور کی کیازی رب کائناتن کور امس منع لا تتبعوا خاص کت نبی سند لول لا تتبعوا یعنی امس سوند نقش قدم رٹ کبھی نہیں تمن ذہن بیدار کرن یم بخت بڑ ماجن ہند بخت بڑ خان مل زن زون و نبی گر ٹوٹل منع نبی سندس عاشقس امس سند نقش مراٹ نہ تم باو نہ تم خریدار کت سنو تیز منٹ منٹ گھر سواد ترش میں سٹیشنس پہ نہ تم باو نہ تم خریدار ترو ذہنس مسکار نہ تم باو نہ تم خریدار چی باو چی خریدار بہ پکن توت برو یعنی تم باو ور تم پہ سپر پاور تم باو اور چی باو چی ناو اخشی باو کت کر مے سہری تھی وچن ڈیکس کت کر باو مگر یمس یہ رب کائناتن خریداری کر امس وون سم رٹ نقش اگر تم سند قدم روٹ اگر تم سند نقش روٹ رنگ رٹ اور یمن وطن سچ پکن تمن وطن پکیا ونو سری کت کر بڑ بڑ یعنی چون نقش گھس آس ہندس نقشس الگ ڈفرنٹ ڈفرنٹ تمس اس تم سند نقش سی نٹ اور اگر تم سند نقش رنگ رٹ
ییٚلہِ ژٕ تٔمۍ سُنٛد رنٛگ رَٹٮ۪کھ، نہ چھُے ناو نہ چھُے باو. تُہۍ گٔیوٕ کَنفیوٗز؟ تُہۍ چھِو حظ مےٚ گوٚو سٲری لا اور چانہِ لایفہِ گژھِ نہٕ آسُن سُہ رنٛگٕے. چانہِ جوٲنی گژھِ نہٕ آسُن سُہ رنٛگٕے. چٲنِس پانَس گژھِ نہٕ آسُن سُہ رنٛگٕے. اور دوٗرِ باسہِ ژٕ چھُکھ تیٚلہِ تٔمِس اِتِباع کَران. چون رنٛگ چھُنہٕ رنٛگَس سۭتۍ رَلان کیٚنٛہہ. لا تَتَّبِعُ خُطُوَاتِ الشَّيْطَانِ. اور اگر ژٕ وَتہِ ڈولُکھ تیٚلہِ چھِ عداوت. تیٚلہِ چھِ عداوت، تیٚلہِ چھُنہٕ محبت تٔمِس سۭتۍ. ٹھیٖک چھا؟ ٹھیٖک چھا؟ تیٚلہِ چھُنہٕ اگر وۄنۍ ژےٚ لایِن تہِ سۄے رٔٹِتھ اگر وۄنۍ ژےٚ نقٕش تہِ سُے روٚٹُتھ لایِن چھِ سیم شَبش لایِن چھِ اگر لایِن تہِ سۄے نقٕش تہِ سُے کِردار تہِ سُے گُفتار تہِ سُے اگر فِدا تہِ تٔمسٕے اگر عاشق تہِ تٔمسٕے اگر دیوان تہِ تٔمسٕے تیٚلہِ چھُ رنٛگ تہِ تیُتھُے کیٛازِ سُہ رنٛگ چھُ رنٛگ سازَس پَسنٛد کیٚنٛہہ. پروردگار عالمین فرمان پتہٕ تبہِ خطوات شیطان. وۄنۍ ییٚلہِ أمۍ سُنٛدُے نقٕش روٚٹ، وۄنۍ ییٚلہِ أمۍ سُنٛدُے دیوان بَنیو، وۄنۍ ییٚلہِ أمۍ سٕنٛزٕے اِتِباع کٔر، وۄنۍ ییٚلہِ أمۍ سٕنٛزٕے پیروی کٔر، وۄنۍ ییٚلہِ أمۍ سُنٛدُے عاشق بَنیو، وۄنۍ ییٚلہِ أمۍ سُنٛدُے دیوان بَنیو، پروردگار عالمین کیٛاہ فرمان؟ اب سُنو وۄنۍ کوتاہ بوٚڑ نۄقصان چھُ. ییٚلہِ وۄنۍ رنٛگ رَٹٮ۪کھ یُتُے، ییٚلہِ وۄنۍ نقٕش رَٹٮ۪کھ یُتُے، ییٚلہِ وۄنۍ قدمَن پٮ۪ٹھ قدم ترٛایَکھ پَتہٕ دَپَن پروردِگار عالمین نۄقصان کیٛاہ چھُ؟ لیکِن ژےٚ چھُے نہٕ فِکرِ تَران کیٚنٛہہ. فَإِنَّهُ يَعْمُرُ ییٚلہِ وۄنۍ ژٕ دیوان بَنیوکھ تہٕ حُکُم دی وۄنۍ یِہوے، ییٚلہِ وۄنۍ ژےٚ أمۍ سُنٛد نقٕش روٚٹُکھ سبق پَری وۄنۍ یِہوے، ییٚلہِ وۄنۍ ژےٚ أمۍ سٕنٛز اِتِباع کَرَکھ تعلیٖم چھے وۄنۍ أمۍ سٕنٛزٕے. تُہۍ چھِو حظ مےٚ کُن سٲری؟ تعلیٖم چھے، تعلیٖم چھے وۄنۍ أمۍ سٕنٛزٕے، کیٛازِ رنٛگ تہِ ژوٚلُے نیٖرِتھ اور رنٛگ چھُ تَمہِ ساتہٕ ژَلان نیٖرِتھ، لیٚدریٛار چھُ تَمہِ ساتہٕ پھیران، ییٚمہِ ساتہٕ یہِ مٮ۪وٕ چھُ اَمہِ لَنجہِ نِش جُدا گژھان. اَتھ مٮ۪وَس چھُ تَمہِ ساتہٕ رَس ژَلان نیٖرِتھ ییٚمہِ ساتہٕ یہِ تھزرِ پٮ۪ٹھ بۄن پٮ۪وان. اَتھ مٮ۪وَس چھُ تَمہِ ساتہٕ رَس ژَلان نیٖرِتھ اَتھ مٮ۪وَس چھُ تَمہِ ساتہٕ لَتہٕ مۄنٛڈ گژھان ییٚمہِ ساتہٕ اَتھ لَنجہِ نِش جُدٲیی گژھان. پوٚزٕے چھا؟ ؤنِو سٲری. دَپہِ یوٚتامَتھ اَتھ لَنجہِ سۭتۍ واٹھ توٚتامَتھ چھُس تھزر تہِ برابر. تِم تہِ ؤنِو یِمن یِمن شوق چھُ، باقٕے ترٲیِو پَنٕنِس حالَس پٮ۪ٹھ. یِم ییٖتِس کالَس اَتھ لَنجہِ سۭتۍ واٹھ توٚتامَتھ چھُ تھزر، یوٚتامَتھ لَنجہِ سۭتۍ واٹھ توٚتامَتھ چھُس رنٛگ، یوٚتامَتھ لَنجہِ سۭتۍ واٹھ توٚتامَتھ چھُس رَس، یوٚتامَتھ لَنجہِ سۭتۍ واٹھ
کیازِ لنڈٕ چھنہٕ ہنٛگ تہٕ منٛگے دٔرِتھ کینٛہہ، لنجہِ چھُ کُلِس سۭتۍ واٹھ تہٕ کُلِس چھُ مُلس سۭتۍ واٹھ۔ کُلِس چھُ مُلس سۭتۍ واٹھ، لیکِن ییٚلہِ وۄنۍ کُلُے ژھیوٚن، ییٚلہِ وۄنۍ موٗلٕے دۄدیو، لنجہِ کُس میوٕ نیرِ؟ ؤنِو حظ، ییٚلہِ وۄنۍ موٗلٕے دۄدیو، لنجہِ میوٕ نیرِیا؟ ییٚلہِ وۄنۍ موٗلٕے دۄدیو، پوٚز وَنہٕ کُل کھڑا روزیا؟ ییٚلہِ وۄنۍ موٗلٕے دۄدیو، پوٚز وَنہٕ وللہ چھُ یہِ کُل پیٚیا پتھر کِنہٕ نہ؟ مگر یوٚتامتھ موٗل دوٚر، یوٚتامتھ موٗل دوٚر، موٗل چھا اندر آسان کِنہٕ نٮ۪بر؟ اندر، موٗل چھُ اندر آسان۔ میانیو جوانو کتھِ سنجو، غور کٔرزیوس پانے، موٗل چھُ اندر، مگر یہِ موٗل چھُ آسان زٔمیٖنس اندر، موٗل چھُنہٕ آسان زٔمیٖنس نٮ۪بر کینٛہہ۔ نبی سُنٛد محبت چھُ دِلہِ جِگرس اندر، محبت نبی چھُ دِلہِ جِگرس اندر، لولہِ نبی چھُ دِلہِ جِگرس اندر۔ ییٚلہِ موٗلٕے پرٛٹُن، ییٚلہِ موٗلٕے نٮ۪بر درٛاو، ییٚلہِ موٗلٕے سڑیو، ییٚلہِ موٗلٕے دۄدیو، پوٚز وَنہٕ وللہ چھُ یہِ کُل وۄنۍ کھڑا روزِ نہٕ کینٛہہ۔ ییٚلہِ وۄنۍ موٗلٕے دۄدیو، ییٚلہِ وۄنۍ موٗلٕے پرٛٹنہٕ آو، پوٚز وَن میانہِ کنچی بِللہ، تِم دیٖزیو لولن جواب یِمن کتھ فِکرِ تٔر۔ ییٚلہِ وۄنۍ موٗلٕے دۄدیو، ہسا پوٚز وَن وللہ چھُ کُل پیٚیہِ وۄنۍ زیرِ سۭتۍ پتھر۔ ییٚلہِ وۄنۍ موٗلٕے دۄدیو، بولو بولو، ییٚلہِ وۄنۍ موٗلٕے دۄدیو، اللہ اکبر، وۄنۍ چھُنہٕ کُل دَرن وول کینٛہہ، اور کُلِس چھِ وۄنۍ زیرِ ہِنٛز ضروٗرت۔ مگر اگر وۄنۍ موٗلٕے دوٚر آسہِ، سہلاب کوتاہ تہِ یَس، کُل نیرنہِ نٮ۪بر کینٛہہ، سہلاب کوتاہ تہِ یَس، ہوا کوتاہ تہِ یَس، طوٗفان کوتاہ تہِ یَس، کیاہ کیاہ پیٚیَس وٕچھُن؟ یہِ وٕچھ راتھٕے کۭتیاہن مکانن ووٚتھ پَش تہِ، کۭتیاہ کُلۍ دِتِن دٲرِتھ، کۭتیاہَس گوٚو سَمسُدُر تہِ۔ مگر ییٚلہِ وۄنۍ موٗلٕے دوٚڈ اوس، سُہ اوس حبشُکُے بِلال۔ ییٚلہِ وۄنۍ موٗلٕے دوٚڈ اوس، سُہ اوس خلیفہ یا وَل ابوٗ بکر۔ ییٚلہِ وۄنۍ موٗلٕے دوٚڈ اوس، سُہ اوس فاروق اعظم۔ ییٚلہِ وۄنۍ موٗلٕے دوٚڈ اوس، کۭژاہ سُہ سختی آیہِ، لیکِن موٗل روٗد دٔجِتھ، موٗل روٗد برابر قٲیِم تہٕ دٲیِم۔ پتہٕ وٕچھ لنجہِ تہِ کِژھ درٛایَس، پتہٕ وٕچھ لنجہِ تہِ کِژھ درٛایَس۔ مگر یوٚتامَتھ موٗل دوٚر اوس، ییٚلہِ وۄنۍ موٗلٕے ژھیوٚن، ییٚلہِ وۄنۍ موٗلٕے ژھیوٚن، ژٕ کیاہ آش تھایَکھ وۄنۍ وۄنۍ نیرن لنجہِ؟ ہسا بیکل کوتاہ چھُکھ، نادان کوتاہ چھُکھ، کُل روزِ تیٚلے دوٚر ییٚلہِ وۄنۍ موٗل دوٚر آسہِ۔ دَپہِ ییٚلہِ عشقہِ نبی برابر قٲیِم تہٕ دٲیِم آسہِ، نٮ۪مازِ ہِنٛز لٔنٛڈ آسہِ قٲیِم تہٕ دٲیِم۔ ییٚلہِ وۄنۍ موٗلٕے ٹوٚڈ آسہِ، پوٚز وَن وللہ چھُ قۄرانٕچ تِلاوت آسہِ قٲیِم تہٕ دٲیِم۔ ییٚلہِ وۄنۍ موٗلٕے ٹوٚڈ آسہِ، تٕرٛہَن روزن ہٕنٛز لٔنٛڈ آسہِ قٲیِم تہٕ دٲیِم۔ ییٚلہِ وۄنۍ موٗلٕے ٹوٚڈ آسہِ، اللہ اکبر، ذِکرِ خۄدایِچ لٔنٛڈ آسہِ قٲیِم تہٕ دٲیِم۔ ییٚلہِ وۄنۍ موٗلٕے ٹوٚڈ آسہِ، اللہ ہایِچ لٔنٛڈ آسہِ قٲیِم تہٕ دٲیِم۔ ییٚلہِ وۄنۍ موٗلٕے ٹوٚڈ آسہِ، اللہ اکبر، پوٚز وَن وللہ چھُ اَمہِ کُلچہِ لنجہِ آسن قٲیِم تہٕ دٲیِم۔ تِمن لنجن کِتھ میوٕ نیرن؟ لیکِن فَإِنَّهُ يَعْمُرُ فَإِنَّهُ يَعْمُرُ۔ ہرگاہ ژےٚ اوسُے منا ژٕ مہٕ بن أمۍ سُنٛد دیوانٕے، لیکِن تُہ بنا، تُہ بنا۔ نقٕش وہی لیا جو اس لعین کا نقٕش ہے، کِردار وہی ہے جو اس لعین کا ہے، گفتار وہی ہے جو اس لعین کا ہے، سورُے أمسٕے سۭتۍ رلن۔ مگر ییٚلہِ وۄنۍ موٗلٕے نٮ۪بر درٛاو، پوٚز وَن وللہ چھُ یہِ کُل روزِ نہٕ دوٚر کینٛہہ،
پت کیا دپن دپن بوز وین سبق کیا پڑی بوز وین تعلیم کیا دی لیکن فَإِنَّهُ يَعْمُرُ بِالْفَحْشَاءِ فَإِنَّهُ يَعْمُرُ بِالْفَحْشَاءِ گۄڈنٮ۪تھ چھُ یِہوے نٮ۪بر کران مول گژھٮ۪س نہٕ دوٚر روزُن کینٛہہ کیازِ أمِس رَلہِ نہٕ وۄنۍ انہار تہِ عاشقہِ رسوٗلن سۭتۍ کینٛہہ أمِس ییٚلہِ وۄنۍ مولٕے نٮ۪بر درٛاو وۄنۍ گژھِ نہٕ یہِ ڈے گنوٗزٕے پنُن چھا کِنہٕ وۄپر چھُ وۄنۍ گژھِ نہٕ یہِ ڈے گنوٗزٕے نٮ۪مازِ گُزار چھا کِنہٕ بے نٮ۪مٲز چھُ نہ نہ پَن نہ مرو رب العالمین فرماوان دپان یہِ دی وۄنۍ أمِس حُکُم کیازِ أمِس پوشُن چھُس نہٕ وۄنۍ سکھ کینٛہہ سکھ پوشُن اوس شہنشاہِ بغدادس کیازِ تٔمِس اوس مولٕے تیُتھُے دوٚر ٹھاکہٕ تہِ کۭتیاہ دِتِن تٔمِس اوس مولٕے دوٚر پوٚز وَن وللہ چھُ ٹھاکہٕ کۭتیاہ دِتِن لیکِن لنجہِ تہِ کِژھاس فَإِنَّهُ يَعْمُرُ بِالْفَحْشَاءِ پروردِگار عالمین فرماوان بوز وۄنۍ أمۍ سٕنٛزٕے لَیہِ رٔٹِتھ أمۍ سُنٛدُے نقشہِ قدم رٔٹِتھ أمۍ سٕنٛزٕے لَیہِ رٔٹِتھ أمۍ سٕنٛزٕے وَتھ رٔٹِتھ لیکِن بوز وۄنۍ ہیٚچھنایی کیٛاہ بوز وۄنۍ ہیٚچھنایی کیٛاہ لیکِن ژٕ کوتاہ نادان چھُکھ ژٕ کوتاہ غٲفِل چھُکھ وُنہِ تہِ گوٚوکھ نہ ہُشار پَے نہ مُرو بِلفاشا یہِ چھُ اَکوے سبق پَران یہِ چھُ اَکوے تعلیٖم پَران نبی سٕنٛدے لولہٕ تھٲیزیو دیان اَکوے تعلیٖم اَکوے سبق اَکٲے کَتھ تہِ وَنان رۄب پانے دَپان بوز وۄنۍ ہیٚچھنایی کیٛاہ اگر عاشقہِ رسوٗلَس پَتہٕ پَتہٕ پوٚکمُت آسہِ اگر عاشقہِ رسوٗلَس پَتہٕ پَتہٕ پوٚکمُت آسٮ۪کھ تہٕ ہیٚچھِہَکھ کیٛاہ اگر عاشقہِ رسوٗلَس دیوان گوٚمُت آسٮ۪کھ تہٕ ہیٚچھِہَکھ کیٛاہ اگر عاشقہِ رسوٗل سٕنٛز وَتھ رٔٹمٕژ آسٮ۪کھ تہٕ ہیٚچھِہَکھ کیٛاہ مگر یہِ گٔیی غفلت تٲری نِنٛدٕر پیٚیہِ گوٚب نِنٛدٕر پیٚیہِ گوٚب فَإِنَّهُ يَعْمُرُ بِالْفَحْشَاءِ ژےٚ بدلیووُے ڈِزاینٕے ژےٚ بدلیووُے ڈِزاینٕے ژےٚ بدلیووُے کَریکٹَرٕے ژےٚ بدلیووُے کِردارٕے ژےٚ بدلیووُے گُفتارٕے ژےٚ بدلیٚیی اخلاقٕے فَإِنَّهُ يَعْمُرُ بِالْفَحْشَاءِ پروردِگار عالمین فرمان بس یہِ چھُ یُتُے وَنان سورُے گوٚوُے ژےٚ تُہۍ چھُو حظ مےٚ کُن سٲری سورُے گوٚوُے ژےٚ چانہِ نَرِ منٛز گٔر چھا لٲگِتھ تَلہٕ سا ییٚتٮ۪ن ؤتھِو کانٛہہ تھوٚد أمۍ لٲیِنَن چھِ کٲنٛسہِ گٔر نِمٕژ ژوٗرِ اَتھ چھُ ژوٗر بدل پوٚز ؤنۍزیو وللہ چھُ اگر ذہن بیدار چھُ تیٚلہِ دِیٖزیو مےٚ بیدٲری ہِنٛدِس حالتَس منٛزٕے جواب فَإِنَّهُ يَعْمُرُ بِالْفَحْشَاءِ چٲنِس چَندَس منٛز رۄپیہِ ساس شاہ أمۍ لَیِنَن کٲنٛسہِ رۄپیہِ نِیا ژوٗرِ أمۍ لَیِنَن کٲنٛسہِ گٔر نِیا ژوٗرِ ساروی کھۄتہٕ زَبردست چیٖز چٲنِس اَتھَس منٛز سۄنہٕ سٕنٛز وٲج چھے پوٚز وَن أمۍ نِیا کٲنٛسہِ سۄنہٕ سٕنٛز وٲج ژوٗرِ دَپان حال بَن ژٕ میون حال یُتھُے ژٕ میون بَنٮ۪کھ لیکِن ییٚلہِ وۄنۍ بَنٮ۪کھ پَتہٕ چھَنہٕ ژےٚ تہٕ مےٚ کانٛہہ فرقٕے ییٚلہِ وۄنۍ ژٕ میون بَنٮ۪کھ بہٕ بَن چون یاران گٔے پۄختہٕ فَإِنَّهُ يَعْمُرُ بِالْفَحْشَاءِ وۄنۍ کَر اَکٲے کٲم سورُے گوٚوُے ژےٚ یہِ اَیَر فون چھُ یا یہِ تہِ گوٚوُے ژےٚ یہِ موبایل چھُ یا یہِ تہِ گوٚوُے ژےٚ یہِ رۄپیہِ ساس چھُ یا یہِ تہِ گوٚوُے ژےٚ یہِ ایل سی ڈی چھُ یا یہِ تہِ گوٚوُے ژےٚ یہِ رِموٹ چھُ یا یہِ تہِ گوٚوُے ژےٚ سب کُچھ آب کانٛہہ لیکِن اب تو میرا بن گیا بس اکھ چیٖز دِ وۄنۍ ژٕ اوٚڑ مےٚ کیازِ فرٛینڈشِپ گژھِ برابر فَإِنَّهُ يَعْمُرُ بِالْفَحْشَاءِ یۄس یہِ ہَیِہِچ دٲنۍ چھے نہ یہِ حیا کَر نٮ۪بر
یہ دن نا یہ کڑ نبر پتہ ریش سفید بت سمکھیا لیکن تو ڈرنے والا مت من یہ پت کھوچن وول بجک کی نقش مون قدم رٹت میری آج مون پوس مے کون آج مون کردار تیت گفتار تیت رلان اے ٹو زڈ مے سی مرو بل فاشا اکی رس شی ون ٹے نش کیازی اگر یہ رس ٹے نش آس تیل آس بیتی کی رس ٹے نش ربی کچا تی مشن تم سیت لین دین کی روپی وپرن نش روپی وپرن نش روپی ہندوستان کن منسٹرن نش ہے روپی با خدا بمبی ہندن سیٹھن نش اصل روپی بدی روپی مگر پوز ون تما تم نش یہ ٹے نش تما امریکہ کس صدرس نش یہ نش تم تمس برطانیہ کس صدرس نش نش تم ابو جہل نس نش نش لیکن پوز ون تما تم نش اے تما تمس ہندوستان کس ظالم مودی یس نش یہ نش تو سوچ ٹے نش کیا ٹے نش تیلے ٹے باو کیازی باو مال سی باو مال سی نتے جسم کنی نتے اش تم تس نتے زبان تم تس تل حس کت کر سیود پہ نتے زبان تم تس پوز ون ولا نتے وجود تم تس مگر تن تم نش کی مینس حاج صبس نش تن تم نش کی مینس جوانس نش تن تم نش کی مان ماج نش کی امس نش اوے ملو امے ست ملو عزت تمے ست ملو وقار امے ست ملو تذر امے ست ملو عزت امے ست ملو احترام لیکن یل ون سی چون یل ون سی درام پوز ون ولا سس کشر پہ ون بہ سس یل رسی ٹول نیرت یل رسی ٹول نیرت لدریار پانے پھیر یل رسی ٹول نیرت لدریار پانے پھیر زین وی لڑائی زین یل لنج نش جدا گو داغ پانے لگن یل لنج نش جدا گو داغ پانے لگن مگر پروردگار عالمین فرماون دپن بوز ون ہچنائی کیا یا مرو بل فاشا یا مرو بل فاشا بس اکو چیز ہچنائی چی دپن سوری گو چی مگر ایسا چیز اخ چیز اتن یہ حیا یہ حیا یہ حیا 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 مگر ثبن بے حیا کی کھوچن یل حی ٹے نبر نیری ٹھیک پتہ کھوچون بن نہ کھوچن وول مو بن پہ یل ون حی نبر نیری مے کچھ یل ون حی ٹے نبر نیری تو بنو بے حیا یل ون حی نبر نیری تو بنو بے حیا پتہ کتیا تک تنی بزرگ سے بریٹ کن لیکن ٹس سے مس نہیں ہوگا گرین گسی نت گسنی بلکہ حاج صبس آن پہ بچارس پانے پیون چشم بون کن دپن نہ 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 امس نئی وی ہائی کی امس کم تامت یہ ہائی امس کم تامت یہ ہائی دپ ٹھس مز مان تو یہ ون سیل گڑ سیل ورائی گڑ
سلی ورائی گوی مگر چو شوس مگر چو شوس تو تائم پیٹن موہوی یو تامت سیل لاغوس تو تائم پیٹن موہوی یو تامت سیل لاغوس رضوان اللہ چیس ونی حیاء ورائی روت اسمانی حیاء ورائی روت الحیاء والایمان پرنن جمیعا رحمت النبی فرماؤن یم چوزی چیز مگر رش کر زیوک میانیو بولام رش کر زیوک وقت کیو جوانو رش کر زیوک وقت کیو بزرگو اگر روپی ساز رائی کوئی غم نی اگر روپی ساز رائی کوئی فکر نی اگر دن سازن موبائل رائی تو کوئی غم نہیں مگر سپیو ہی بوڑ تاون اگر حیا رائی زنجی اگر حیا رو ایمان رو اتنے روپی ساز تھاڑک بیٹری زالن زالن ساز پیوم دویم ساز بنی بی مگر یہ حیا کم مارکیٹ مز بنی یہ حیا کم بازر مز بنی یہ حیا کم دکان پیڑ بنی الحیاء والایمان پرنن جمیعا رحمت نبی فرماؤن یہ من چھے دشوینی ایک سی جو جائے یہ تن ایمان تتی حیا اتھے ایمان تتی حیا مگر دویو مز اکس اگر جناز دراوئی دیو مز اکس اگر جناز دراوئی اے گل حیا نیرن ایمان دپن میں کیا ونتو یلی حیا نیرن ایمان دپن میں کیا ونکم حیا دراو برونٹ برونٹ تو ایمان چھس نیرن پت پت ایمان چھس نیرن پت پت اگر دپن چھس ون بنوکس میں اے بال ہسا بال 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 اگر نبیر چھس ڈیزائن بال ہسا نبیر چھس پوشتی بنوئی بال ہسا نبیر چھس وائٹ رنگ تی کری بال ہسا نبیر چھس با خدا کلر رنگ تی کری اگر ایم سی بال زل ون ہاو سی کیا جی سری لات دی ون ایم سی بال ون سی کیا جی اخلاق شور دلات دی ون گندن کیا جی مگر بال ون جی اور بچت سڑی تلسا مین کریہ نماز وچھن یو ہوا چھس مگر جچھڑی نبری میس رنگ اس کن گئی زین کین لیکن رنگ گس آسن اندر برید گس آسن اندر لیکن بال چھ نبی رنگ دار تا اندر چھڑی اندر چھڑی نکو چھو اندر چھڑی اللہ اکبر لیکن میں نو بزرگو میں نو ٹاٹھو جوانو پوز بن جاو اللہ چھو نبیر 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 چھوش اندر چھا بری بالی وش پت دور بچتے چھو گندن اسا یہ تو وش کو زا تھوز کھسن یہ بال کاشت بالی تی اندر کیا بری تھا اسے اسا یمن یمن فکر طور تم تے ونیو کاشت بالی تی وزن ایسے پوزون اٹاس نیریا یو تھود وچے اسا بیڑی بیڑی ون ات کان گندن ولا بنی دبی یوس پت ات لا ترا یہ تم سن لا تی پی ہے پتہ لیکن صحابہ کی بار اس اندر بیدت اولیاء کرام اس اندر بیدت اس تو محدود نبر تائن پوشاک چا صاحب اس تو محدود نبر تائن بوٹ چا صاحب تو ایمہ گوہ تا اس تو موجود یوتی ظاہر چا صاف مش چا صاف روی چا صاف موی چا صاف مگر دبن ساسن نیوی ہم سوری نبر گڑیت ایکین چا چا اندر ہو سو
یکیس اندروسی دیوی سوری وای وش گیدن کجا وای وش چلن کجا گیدن وای وش لاتمش کجا گسن ترس پانے ون جنی حد کس لایق چھی پوز ون میانی کنچی بللا وای کوتا لو اثر گوئی لیکن گوبر اوسی نبی سند محبت وزن وزی نبی سند محبت عشق نبی سید لول نبی سید محمد نبی نبی علم سوی نبر دراوی حینہو یامر بالفحشائی والمنکر اے وان چینی چا چشی وان زیاری ضرورت کیا جی تراوی سوری نبر تدراوی سوری نبر مگر تس کی قادمائی تس کی قادمائی والمنکر والمنکر اتی بے حیاء بنا وقت شرب تی بنا اتی بے حیاء بنا وقت زیر تی بنا اتی بے حیاء بنا وقت وڑنن تی بنا وقت اتی بے حیاء بنا وقت اتی بے حیاء بنا وقت شرب تی بنا وقت اتی بے حیاء بنا بناوت برکت بدگردار تی بناوت یتی بے حیا بناوت بناگار تی بناوت یتی بے حیا بناوت سبن سیر وطن وول تی بناوت یتی بے حیا بناوت سود کن وول تی بناوت یتی بے حیا بناوت یتی بے حیا بناوت بنت لگتن ہوند گناہ کرن وول بناوت کیزی چکیک مارن چھن وے ساک کی چاندر چھین ی وزن وان چھن سوازنی سوازن اوس کوئی ماران کی سلطان سوازنا اوس میں استرادی شریف کی سلام تمو دو پکوی تو ول نن وڑی پکو ول پکوی تو پوس لگتی پکو ول پکوی کیاز ات پس چھن تیوت وزن کے یوت عشق نبی اس وزن یوت چھن وزن کے یوت چلا تراوی گئی وین سال چلا تراوی وین گئی سال کیازی ڈیزائن چھ نبری ہوت ٹائٹ شے گڈت مگر یہ چھ ڈیزائن اندر چھ کھوکھ نبر چھ قمیض پینٹا تہ مگر شوبن چھ نبری اندر چھ نہ شوب اندر چھ نہ شوب اندر چھ نہ شوب ڈیزائن چھوڑ نہ بشر ہاپین کیا سوس پکن نن ووڑ سوس پکن نن ووڑ مگر باو تی وشک باو تی وشک سجن چھ بوٹ مگر اندر چھ نہ سجن کی معاف کرجم اتنا حد گس اندر چھ سو سوری نبر دومت میانی دہ وور جوان جوانی مزید راوی نبر سوری مگر نبر چھ ڈیزائن روت نبر چھ چال رس نبر چھ ڈال رس نبر چھ انہار رلن نبر چھ کیا کیا رلن مگر اندر چھ سوری درومت نبر کاش چھ اندر سی ایسی ترش کرمز کیاز خریدار چھ واخر دعوانا ان الحمدللہ رب العالمین کھڑا گسو سری کر بے اگر کوئی ساتھ مس کال آئے میں کن چھوا آخ اشار ات کریا پھر دو صبن یہ اعلان مگر مے باسن کہ خبر اعلان گو نظر سود کی یا بے واپسی کتاب میں کن چھوا لہذا کرت کر ناچیز بے تہندس خدمت مز اعلان اگر